أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم. صدق الله العظيم. آیت نمبر 28، آیت نمبر 29، سورہ بقرہ پوٚر اَسہِ۔ کیف تکفرون باللہ، اے لوٗکو، تُہۍ کِتھ پٲٹھۍ ہیٚکِو اِنکار کٔرِتھ اللہ تعالیٰ سُنٛد؟ وکنتم امواتا، حالانکہ تُہۍ ٲسِو گۄڈٕ بے جان۔ فاحیاکم، پتہٕ کٔرنو تُہۍ زِندٕ اللہ تعالیٰ ہن۔ ثم یمیتکم، تَمہِ پتہٕ ماریو بیٚیہِ، دِیو موت۔ ثم یحییکم، پتہٕ کٔرِو بیٚیہِ اللہ تعالیٰ تۄہہِ زِندٕ۔ ثم الیہ ترجعون، پتہٕ چھُو تۄہہِ تٔمسٕے اللہ تعالیٰ ہس کُن واپس گژھُن۔ هو الذي خلق لكم ما في الأرض جميعا، سُہ گوٚو سُے پروردگار ییٚمۍ پٲدٕ کٔرۍ تُہنٛدِ خٲطرٕ تہِ سورُے یہِ کینٛژھا زٔمیٖنَس منٛز چھُ۔ ثم استوى إلى السماء، تو پتہٕ سپُد سُہ متوجہ آسمانن کُن۔ فسواهن، پس کٔرِن تِم درست، سبع سماوات، ستھ آسمان۔ وهو بكل شيء عليم، بیٚیہِ چھُ سُہ پرٛٮ۪تھ چیٖز پوٗرٕ زانن وول، تٔمِس چھُ ہر چیٖزُک علم۔ امہِ مختصر ترجمہٕ پتہٕ بوٗزِو یِمن دۄن آیہِ کریٖمن ہٕنٛز ہنا خلاصہٕ ہیوٗ بیان۔ اے لوٗکو، تُہۍ کِتھ پٲٹھۍ چھِو ادٕ خۄدایہِ سٕنٛدِس معبوٗدِ برحق آسنس اِنکار کران، تٔمۍ سٕنٛدۍ احسانات مٔشراوان، تٔمِس ورٲے بیٚین ہٕنٛدِس معبوٗد آسنس اقرار کران، حالانکہ تُہۍ ٲسِو محض بے جان۔ یعنی ییٚمہِ ساتہٕ اِنسان عالمِ ارواحس منٛز ٲسۍ، حضرت آدم علیہ السلامس پتہٕ کٔرۍ اللہ تعالیٰ ہن سٲری اِنسان بیک وقت پٲدٕ، روح اِنسانن ہٕنٛدۍ۔ پتہٕ یس اِنسانس اللہ تعالیٰ سٕنٛدِ علمہٕ مُطٲبِق، تٔمۍ سٕنٛدِ حکمت مُطٲبِق، تٔمۍ سٕنٛدِ حُکمہٕ مُطٲبِق دُنیاہس منٛز پٲدٕ گژھنُک وقت ووت، تس آو یہِ مٲدی وجوٗد دِنہٕ۔ اتھ دوران آو مُختٔلِف مرحلن منٛز اِنسان۔ اِنسان اوس عالمِ ارواحس منٛز۔ حضرت آدم علیہ السلام سٕنٛدِ پُشتہٕ منٛز آیہِ تٔمۍ سٕنٛدٮ۪ن قیامتس تام یِنہٕ والٮ۪ن اولادن ہٕنٛدۍ روح نٮ۪بر کڑنہٕ، تِم آیہِ جمع کرنہٕ اور تِمن آو اللہ تعالیٰ سٕنٛدِ طرفہٕ پننہِ ربوبیتُک اقرار ہٮ۪نہٕ، الست بربکم قالوا بلیٰ۔ سُہ اقرار ہٮ۪نہٕ پتہٕ یُس فطرتس منٛز چھُ اللہ تعالیٰ سُنٛد معرفت، یُس مےٚ امہِ برونٛٹھ عرض کوٚر، تمہِ پتہٕ آو اِنسان مُختٔلِف، أمۍ سُنٛد، چوٗنٛکہِ زٕ وجوٗد چھِ، اکھ روحٲنی وجوٗد، سُہ روح روٗد تٔتی عالمِ ارواحس منٛز، اور مٲدی وجوٗد آو مُختٔلِف مرحلو مٔنٛزۍ۔ یِتھ پٲٹھۍ مےٚ امہِ برونٛٹھ تہِ عرض کوٚر، میٚژِ منٛز تہِ، ہوہَس منٛز تہِ، آبس منٛز تہِ، نارس منٛز تہِ۔ یِم ژور عنصر روٗدۍ، یِم پتہٕ جوٗڑۍ اللہ تعالیٰ ہن۔ میٚژ، آب، ہوا تہٕ نار۔ یِم ژور عناصر جوٗڑِتھ کوٚر اللہ تعالیٰ ہن یِمن ژورن عناصرن پٮ۪ٹھ غلبہٕ میٚژِ ہُنٛد۔ یہِ چھِ تخلیٖقِ اِنسانیتس مُتعلق علماء متکلمین بیان کران۔ غلبہٕ روٗد میٚژِ ہُنٛد اَتھ پٮ۪ٹھ تہٕ اِنسان اوس اوٚتامَتھ یِوان ماننہٕ بے جان۔ وَکُنتُم امواتاً۔ خٲر، اَتٮ۪تھ چھُ اَکھ سوال گژھان کہِ اموات گوٚو موت، تۄہہِ ٲسِو اَمہِ برونٛٹھ بے جان، موت اوس تۄہہِ پٮ۪ٹھ۔ اَتھ کیٛازِ آو موتَس سۭتۍ تشبیہ دِنہٕ؟ تہٕ سُہ چھُ صرف مثلِ جمادات آسنَس کُنَتھ اِشارٕ، یعنی وُنہِ اوس نہٕ روح آمُت اَتھ منٛز کینٛہہ، زُو آمُت کینٛہہ۔ جیسے یِتھ پٲٹھۍ جماداتَن مُتعلِق چھُ قرآنِ مجیدَس منٛز آمُت، اموات غیر احیاء، پۄتلٮ۪ن مُتعلِق آمُت۔ یِم چھِ اموات، زِندٕ چھِنہٕ کینٛہہ۔ یِتھ پٲٹھۍ تِم جمادات کَنہِ پۄتلہِ چھِ بے جان، أتھۍ بے جان طریٖقَس منٛز اوس اِنسان سُنٛد مٲدی وجوٗد چھٔکرٲیِتھ۔ ثم یحییکم، پس کٔرنو تُہۍ زِندٕ، یعنی بدنن منٛز ترٛاونو روح۔ روح آو بدنس منٛز ترٛاونہٕ، اِنسان گوٚو زِندٕ۔ اَمہِ برونٛٹھ اوس بے روح مٲدی وجوٗد، تتھ آو وننہٕ اموات۔ تو پتہٕ ماریو سُہ ییٚمہِ ساتہٕ تُہنٛزٕ عمرٕ ختم گژھن، مُدت ختم گژھِ، تَمہِ پتہٕ ماریو تۄہہِ خۄداے۔ گٔے زٕ موت۔ تو پتہٕ کریو سُہ تۄہہِ بیٚیہِ زِندٕ قیامتُک دۄہ۔ گٔے زٕ زندگی۔ گۄڈٕنیُک ٲسِو تُہۍ بے جان، پتہٕ گوٚو تُہۍ زِندٕ، پتہٕ ماریو بیٚیہِ، پتہٕ کریو بیٚیہِ زِندٕ۔ گویا اللہ تعالیٰ ہس کُنتھ رجوعس تام گژھن یِم ژور دور اِنسانس۔ گۄڈٕ اوس موت، پتہٕ گوٚو زِندٕ، پتہٕ مَرِ بیٚیہِ، پتہٕ گژھِ بیٚیہِ زِندٕ۔ ییٚلہِ قبرو منٛز لوٗکھ نٮ۪بر نیرن، تَمہِ ساتہٕ گژھِ بیٚیہِ زِندٕ۔ تہٕ پتہٕ گژھِ روزِ محشرس منٛز جمع اِنسان، قیامتُک دۄہ نیرن قبرو منٛز لوٗکھ، تَمہِ پتہٕ گژھن لوٗکھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز حٲضِر۔ گژھِ اختتام۔ سُہ عالمِ بالا گوٚو پتہٕ سُہ۔ یہِ چھُ تتھ آیہِ کریٖمس کُن اِشارٕ، ییٚتٮ۪تھ لوٗکھ خۄدایس ونان، ربنا امتنا اثنتین و احییتنا اثنتین۔ اے پروردگارا، ژےٚ مٲرِتھ أسۍ دۄیہِ لٹہِ، دۄیہِ لٹہِ تھووُتھ موتس منٛز أسۍ، دۄیہِ لٹہِ کٔرِتھ زندگی اَسہِ عطا۔ زٕ موت دِتِتھ، زٕ زندگی دِژٕتھ۔ سُہ چھُ یِمنٕے ژورن وجوٗدن کُن اِشارٕ، یِمو ژورو دورو مٔنٛزۍ اِنسان گُزران آو۔ سفر کر چھُ شروٗع گوٚمُت؟ حضرت آدم علیہ السلام یُتھُے اللہ تعالیٰ ہن بنوو، معاً آو تَمہِ پتہٕ تِمن نِش اولادن ہٕنٛدۍ ارواح نٮ۪بر کڑنہٕ تہٕ روح آیہِ اَکے ساتہٕ بناونہٕ۔ یہِ چھُ عالمِ امر، روح چھُ عالمِ امر۔ یسألونک عن الروح، تۄہہِ حض چھُو سوال پرٛژھان، روح کیٛاہ گوٚو؟ قل الروح من امر ربی، تُہۍ فرمٲیوُکھ، روح چھُ من امر ربی، میٲنِس رۄب سٕنٛدِ امرُک اکھ حصہٕ اکھ، تٔمۍ سُنٛد حُکُم۔ سپد تہٕ سپدیو، روح بنوو تٔمۍ۔ اس لیے روحس چھُنہٕ وقت لوٚگمُت وجوٗدس منٛز یِنس کینٛہہ، برخلاف بدن۔ بدنس چھِ مُختٔلِف ادوار آمٕتۍ۔ یِتھ پٲٹھۍ مےٚ عرض کوٚر، نارٕ منٛزٕ، آبہٕ منٛزٕ، ہوا منٛزٕ، میٚژِ منٛزٕ، سبزین منٛز، آفتاب چٮ۪ن روشنین منٛز۔ پتہٕ گوٚو جمع، مےٚ کوٚر اَمہِ برونٛٹھ عرض، پتہٕ کھیوٚو جاناوارن سُہ گاسہٕ، پتہٕ بنیٛاو تٔمۍ سُنٛد ماز، پتہٕ بنیٛاو تٔمۍ سُنٛد مادہ منویہ، پتہٕ کھیوٚو سُہ أکۍ خاتوٗنہِ تہٕ أکۍ مردن، تِمن گوٚو نکاح، تِہنٛدِ بدنہٕ منٛز درٛاو یہِ مادٕ، اتھ بنیٛاو یہِ اِنسان۔ یہِ کۭتہاو ادوارو مٔنٛزۍ چھُ آمُت یہِ اِنسان، آو یہِ مادٕ أمۍ سُنٛد وجوٗدس منٛز، جسم، جسم چھُ پتہٕ بنیٛاو آب، پتہٕ بنیٛاو یہِ خوٗن، پتہٕ بنیٛاو ماز، پتہٕ بنیٛاے یِمن أڈجہِ، پتہٕ بنیٛاو یِمن أڈجن کھوٚت پٮ۪ٹھ بیٚیہِ ماز۔ فتبارک اللہ احسن الخالقین۔ پتہٕ کیُتھ نُندٕ بون اِنسان کوٚر پروردگارن پٲدٕ، پتہٕ ٹھہریو 9 رٮ۪تن، پتہٕ درٛاو تورٕ، پتہٕ گٔے کینٛہہ چیٖز دُنیاہس منٛز ظٲہِر، اتہِ آیہِ دند۔ اتہِ گٔے مزیٖد کینٛہہ چیٖز تِم ظٲہِر یِم تورٕ ہٮ۪تھ یہِ اِنسان آیو نہٕ کینٛہہ۔ پتہٕ گٔے أمۍ سٕنٛز عقلہِ تہٕ شعوٗرس ترقی، وجوٗدٕکۍ یِم زن انگ تہٕ تان ٲسۍ تِم ٲسۍ برابر۔ یہِ چھُ یہِ سورُے یُس یہِ ترقی چھےٚ، پتہٕ بچپن، پتہٕ لۄکچار، پتہٕ جوٲنی، پتہٕ بُجر، پتہٕ یہِ وجوٗد مٲدی واپس توٚتُے گژھُن ییٚتہِ آیو۔ روح گژھِ واپس توٚتُے ییٚتہِ آیو، عالمِ برزخس منٛز فی الحال۔ یہِ روزِ اَڑٕ وَتہِ۔ یہِ چھُ سفر زیوٗٹھ اِنسان سُنٛد۔ اَتھ آو وَننہٕ زٕ زِندگی تہٕ زٕ موت۔ یہِ سفر چھُ اَتہِ پٮ۪ٹھ یہِ سورُے، یہِ سپُد بدنس سۭتۍ۔ روح آو اَکے ساتہٕ وجوٗدس منٛز۔ روحس چھُنہٕ لۄکچار تہٕ جوٲنی تہٕ بُجر کینٛہہ۔ روح چھُ اَکُے وجوٗد اکھ، یُس اللہ تعالیٰ ہن پٲدٕ کوٚر پننہِ امرِ کُن سۭتۍ۔ یہِ چھُ عالمِ امر۔ عالمِ امرس متعلق چھُنہٕ انسانس کِہیٖنۍ علم۔ اتھ کٕم ادوار آیے، یہِ کتہِ اوس، پتہٕ کرِ یہِ تحقیٖق انسان۔ توے چھُنہٕ روح بنان subject of scientific investigation and observation کینٛہہ۔ یہِ چھُنہٕ لیبارٹری منٛز ساینس دان وٕچھان کینٛہہ، روح کِتھ پٲٹھۍ بنیو تہٕ اتھ کٕم پرٛاسٮ۪س گٔے۔ توے چھُ ساینسس منٛز روحُک آسُن بڑٕ اکھ بوٚڑ کوسچن مارک اکھ، اکھ بوٚڑ سوال اکھ۔ أسۍ نہ حظ ہٮ۪کو نہٕ اتھ متعلق کِہیٖنۍ ؤنِتھ۔ روح چھا، نہ چھا، کتہِ چھا، کیٛاہ چھا؟ یہِ چھُ عالمٕے بدل۔ یہِ کتہِ چھُ انسٲنی علمُک سبجکٹے چھُنہٕ یہِ۔ توے آو وننہٕ، "وما اوتیتم من العلم الا قلیلا۔" انسانس چھنہٕ سُہ فیکلٹی، یہِ زانہِ ہے روح کیٛاہ گوٚو۔ یہِ زاننُک مادے چھُنہٕ انسانس منٛز۔ اس لیے روحس اقرار تہٕ انکار کرُن کٲنٛسہِ انسان سُنٛد محض ساینس زاننہٕ کِس بُنیادس پٮ۪ٹھ، عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ روح کِس آسنس انکار کرُن، یہِ چھُنہٕ علم کینٛہہ، یہِ چھِ جہالت۔ روحس اقرار چھِ أسۍ انبیاہن ہٕنٛز خبر، انبیاہن ہٕنٛز اطلاع، تِمن نِش اللہ تعالیٰ سُنٛد عطا کوٚرمُت علم۔ اصل کتھ چھےٚ یہِ۔ تہٕ أسۍ چھِ وجوٗدِ روح مانان۔ امہِ پتہٕ چھِ وجوٗدِ روحٕکۍ آثار، تِم چھِ موٗجوٗد۔ اکھ کتھ چھےٚ یہِ۔ تہٕ بدن چھُ عالمِ خلق۔ اللہ تعالیٰ سُنٛدُے چھُ یہِ عالمِ خلق تہِ، یُس اَسہِ بوزنہٕ چھُ یِوان، تہٕ عالمِ امر تہِ، یُس اتھ پٔتۍ کِنۍ روح چھُ۔ عالمِ امر چھُ حُکم، سُہ یی نہٕ بوزنہٕ۔ عالمِ خلق چھُ برونٛٹھ کنہِ تخلیٖق، انسان کپٲرۍ کپٲرۍ بنیو، میوٹِک، یِم تِم ڈِولپمنٹ چھِ، ایمبریونِک ڈِولپمنٹ چھِ، یہِ چھُ ساینس دان وٕچھان، پران، شکلہٕ بناوان، الٹرا ساؤنڈ ہاوان، کتٮ۪تھ کیٛاہ ووت۔ یہِ چھُ سبجکٹ آف ساینٹِفک آبزرویشن۔ اتھ چھُ علاج، اتھ چھُ دود کران، اتھ چھُ دوا بناوان، یہِ چھُ کھٮ۪وان دوا۔ روحس متعلق چھُنہٕ کِہیٖنۍ۔ روحس چھُ غذا تورے۔ روحس یُس دود کرِ، روحس یُس دود کرِ، تمیُک غذا چھُ تمیُک طبیب دِوان، روحٲنی رہبر دِوان، روحٲنی پیشوا یُس خدایَن تورے قرآن سوٗز، سُنت سوٗز، دیٖن سوٗز، امیُک طبیب بنووُن جناب رسول اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ یِم روحٲنیتس منٛز تِہنٛدۍ خلفا چھِ۔ حضور پاک صلی اللہ علیہ وسلمن یُس علم عطا آو کرنہٕ، قرآن تہٕ سُنت، تہٕ روحٲنیتس منٛز یِم تِہنٛدۍ خلفا چھِ، روح کٮ۪ن دادٮ۪ن کرن تِمے علاج امے دوا سۭتۍ۔ سُہ یی یا تہٕ بذاتِ خود براہ راست روحس کُنہِ خاص دواہس خاص علاج سوزنہٕ، اور یا کرن تمیُک طبیب تجربو سۭتۍ تمیُک علاج۔ مثلاً أکِس صاحبس پیوٚو جِن، أکِس اِنسانس، جِن چھُنہٕ نیرانٕے۔ اکھ صحابہٕ صٲب گوٚو، أمِس ییٚلہِ باسیو یہِ جِن چھُنہٕ أمِس نٮ۪بر نیران کِہیٖنۍ، أمۍ پوٚر أمِس کنس تل قرآنٕچ اکھ آیت اکھ، "افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون۔" یعنی یتھ منٛز یہِ چھُ مخلوٗقس خۄداے سٕنٛدِ طرفہٕ، تۄہہِ چھُوا گُمان کوٚرمُت کہِ تُہۍ چھِو فضوٗل آمٕتۍ بناونہٕ، تُہۍ کیٛاہ گٔژھِو نہٕ خۄدایس نِش واپس کینٛہہ؟ یہِ آیت پٔر أمۍ، دوٚپ، یہِ جِن گابریو تہٕ یہِ ژوٚل۔ کیٛازِ یہِ ٲس أمۍ سُنٛد وجوٗد لرزاونہٕ خٲطرٕ کٲفی یہِ آیت۔ "افحسبتم انما خلقناکم عبثا۔" یہِ چھا ہٕٹہٕ مٕٹے؟ ژٕ ژاکھ أمِس تہٕ کوٚرتن ستوتھن، "وانکم الینا لا ترجعون۔" اللہ تعالیٰ ہس نِش چھُنہ یُن کینٛہہ۔ یہِ جِن گابریو۔ ییٚلہِ یہِ شیٚچھ حضرتن صلی اللہ علیہ وسلمن نِش وٲژ، تِمو کوٚر تعجب گۄڈٕ أمِس صحابہٕ صٲبس کہِ ژےٚ کِتھ پٲٹھۍ ٲے یہِ ذہنس منٛز یہِ آیت پٔرٕتھ ژےٚ أمِس؟ خٲر، پتہٕ اوس اِشارٕ کہِ یہِ چھُ فضلِ خداوندی، اللہ تعالیٰ چھُ بعض بندن کُنہِ ساتن یہِ دِلن منٛز یہِ تراوان کہِ کتھ چیٖزس کیٛاہ چھُ علاج۔ یِتھے پٲٹھۍ چھُ بٮ۪مار چھُ گژھان کانٛہہ، أسۍ چھِ تٔمِس سورہ شفا پران۔ لیکن یِمو صحابہٕ صٲبو تٔمِس تتھ کُفرٕچ بستی منٛز ییٚمہِ سردار سٕنٛدِس بچس سۄرپھن ٹۄپھ دِژٲے، تِمو پوٚر تٔمِس اَمے پننے اجتہاد سۭتۍ سورہ شفا، دیُتہَس پۄکھ۔ تہٕ تٔمِس میوٗل شفا۔ تِمن ترٛوو خۄدایَن ذہنس منٛز، یہِ سوٗرٕ پٔرِو تُہۍ تٔمِس۔ یِتھے پٲٹھۍ چھِ اَمے اَمے اللہ تعالیٰ سٕنٛدِ، قرآن چھُنہ سورُے شفا، قرآن چھُ سورُے شفا۔ سورہ شفا چھُ موتہٕ ورٲے سارنٕے بٮ۪مارٮ۪ن علاج۔ اَمے شفا چہِ کِتابہِ منٛز چھِ روح کٮ۪ن دادٮ۪ن تہِ شفا تجربہٕ کار مُختٔلِف کڑان۔ مثلاً، مےٚ چھُ أکِس جایہِ پوٚرمُت، مجرب حض چھُ کینٛژن علماہن ہُنٛد، علامہ انور شاہ کشمیری رحمتہ اللہ علیہن ہٕنٛدِس بارس منٛز چھُ لیکھِتھ کہِ تِمن اوس اکھ مجرب نسخہٕ یۄس دنٛدس دود کرِ ہا۔ تِم چھِ فرمان، وِترس منٛز پٔرِن اذا جاء نصر اللہ، دوٚیمہِ رکٲژ منٛز پٔرِن تبت یدا، ترٛیٚیمہِ رکٲژ منٛز پٔرِن قل ہو اللہ۔ دنٛدٕ دٲدِس حض چھُ یہِ مجرب علاج۔ یہِ چھُ قرآنُک علاج۔ گویا کینٛہہ علاج چھِ براہ راست سُنت منٛز نیران۔ مثلاً نبی علیہ الصلوۃ والسلامن کوٚرُکھ جود لبید بن عاصم تٔمۍ سٕنٛزو کوریو۔ مویہِ مُبارکس ترٲیِکھ ستھ گنٛڈ تِمو، سُہ کتہِ یی کھولنہٕ؟ اللہ تعالیٰ ہن کٔرۍ ستھ آیے کریم نٲزِل، قل اعوذ برب الفلق، قل اعوذ برب الناس، معوذتین، ستھ آیے کریم کٔرِکھ نٲزِل اللہ تعالیٰ ہن۔ اور حضرت علی رضی اللہ تعالیٰ عنہ صٲبس فرمو، فلٲنۍ کریٖلِس منٛز چھُ یِتھ پٲٹھۍ آمُت کرنہٕ، اکھ اکھ آیے پٔرِتھ دِیِو تتھ پھۄکھ، آیے کریم، تِم گنٛڈ گژھن یَلہٕ تہٕ جود گوٚو ختم نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ۔ تَمِکۍ اثرات ٲسۍ تِہنٛدِس طبیعتِ مُبارکس پٮ۪ٹھ پیٚمٕتۍ۔ یہِ چھُ براہ راست علاج۔ مجرب علاج چھِ مُختٔلِف۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن یَتھ مٲدی کایناتس منٛز چھِ تیٖژٕ نعمتہٕ پھٲلایمژٕ۔ یِتھ پٲٹھۍ بدنس چھِ أسۍ ڈاکٹرس نِش گژھان تہٕ سُہ چھُ اکھ سٹینڈارڈ علاج کران، اور گرن منٛز چھِ لوٗکھ غذاہو سۭتۍ علاج کران۔ علاج بالتغذیہ، علاج بالادویہ چھُ أتی آمُت۔ یہِ گوٚژھ نہٕ زیوٗٹھ گژھُن کینٛہہ، لیکن خٲر، ہر کتھِ منٛز چھُ نۄقطہٕ نیران تہٕ فٲیدٕ چھُ واتان۔ علاج بالادویہ گوٚو یُس دوا مُقرر کرنہٕ چھُ آمُت طبیبن ہُنٛد، علاج بالتغذیہ گوٚو غذاہو سۭتۍ علاج کرُن۔ یتھ بٮ۪مارِ چھُ یہِ غذا علاج، سُہ بنان چھُ غذا تہِ، سُہ بنان چھُ أمِس دوا تہِ۔ دوا چھُنہٕ غذا آسان کینٛہہ، دوا چھُ وقتی طور آسان۔ دود گوٚو دوٗر، دوا گوٚو ختم۔ دوا چھُنہٕ غذا کینٛہہ، لیکن غذا چھُ دود دوٗر گژھنہٕ پتہٕ تہِ غذا روزان۔ اَکہِ سایڈٕ چھُ دٲدِس سُہ علاج تہِ کران، بیٚکہِ سایڈٕ چھُ غذا تہِ بنان۔ یِتھَے پٲٹھۍ چھُ قرآن سُنت منٛز تَتھ پٮ۪ٹھ عمل کرن وٲلۍ، تَتھ پٮ۪ٹھ پکن والیو کینٛہہ مجرب نسخہٕ تہِ آسان کٔڑمٕتۍ۔ رِوایتن منٛز چھُ آمُت کہِ سورہ شفا چھُ برونٛٹھ کنہِ، اور سورہ شفا چھُ بیمارس دم کرُن سُنتس منٛز۔ یِتھے پٲٹھۍ چھُ شۄنٛگنہٕ وِزٮ۪ن چار قل پرُن، یا سحر آسہِ، جود آسہِ، قل اعوذ برب الفلق، قل اعوذ برب الناس پٔرِتھ دم کرُن، مسنوٗن علاج۔ مجرب کیٛاہ چھُ اتھ منٛز؟ کانٛہہ خاص تعداد، ترٛیٚیہِ ترٛیٚیہِ لٹہِ پروس، ترٛیٚیہِ ترٛیٚیہِ لٹہِ چھُ شۄنٛگنہٕ وِزِ تہِ آمُت، ترٛیٚیہِ لٹہِ ٲسۍ حضرت صلی اللہ علیہ وسلم یہِ پران تہٕ دم کران، سٲرسٕے پانس پننِس پھش دِوان۔ یِتھے پٲٹھۍ چھُ امہِ باوجوٗد آمُت، تِم ٲسۍ فرمان کہِ اگر اسہِ گرس منٛز کانٛہہ بٮ۪مار گژھان اوس تہٕ یُس جُبہٕ مُبارک ٹٲٹھِس نبی پاک صلی اللہ علیہ وسلمن ہُنٛد گرِ موٗجوٗد اوس، أسۍ ٲسۍ تَمہِ کٮ۪ن آستیٖن مُبارکن آب تراوان، چیٖران، سُہ آب ٲسۍ دِوان پتہٕ بٮ۪مارن۔ تِمن اوس اللہ تعالیٰ تَمہِ سۭتۍ شفا بخشان۔ ایسا ہے۔ جیسے نبی علیہ الصلوۃ والسلامن اوس وضو مُبارک، تِم ٲسۍ وضو کران، پتہٕ اوس آب پشپان۔ صحابہٕ صٲب ٲسۍ سُہ آب تُلان تہٕ پننِس پانس متھان۔ معقوٗل وجہ کیٛاہ اوس اتھ تہٕ مشروع وجہ کیٛاہ اوس اتھ؟ تِم کیٛاہ زٲنِتھ ٲسۍ سُہ پننِس پانس لعابِ مُبارک پننٮ۪ن روین متھان؟ خٲر، یہِ تہِ چھُ أکِس درجس پٮ۪ٹھ کمال محبتُک اکھ درجہٕ، یتھ مےٚ امہِ برونٛٹھ عرض کوٚر کہِ عقل چھِ بعض اوقات واریاہ پتھ روزان تتٮ۪تھ۔ تہٕ عشق تہٕ ایٖمانس منٛز ییٚلہِ کمالِ محبت، تِکیٛازِ محبتِ خدا، محبتِ رسول چھُ ایٖمانُک اصل میں تکمیٖل۔ اگر سُہ محبت پٲدٕ گژھِ نہٕ کینٛہہ، تکمیٖلِ ایٖمان گژھِ نہٕ کینٛہہ۔ اور اظہارِ محبت چھُ شرعاً اتباع تہٕ اطاعت۔ شرعی تہٕ معقوٗل تہٕ عقلی محبت یُس چھُ، سُہ چھُ اتباع رسول، اطاعت رسول، اطاعت خداوندی۔ یہِ چھُ محبت، ٹھیٖک، معقوٗل تہٕ شرعی۔ ییٚلہِ یہِ پتہٕ ہیوٚر کھسان چھُ، سُہ چھُ یِہوٚے وضوٗ متھُن پانس، لعاب متھُن پانس۔ یہِ ییٚمۍ نہٕ موٚتھ، سُہ گوٚو نہٕ خلاف شرع کینٛہہ۔ اطاعتٕے چھَس پگاہ چھُس أتھۍ جواب۔ مگر ییٚمۍ موٚتھ، تٔمۍ کوٚر نہٕ خلافِ شرع کینٛہہ۔ سُہ چھُ محبتٕچ علامت۔ تَتھ گوٚو نہٕ اِنکار تہِ کِہیٖنۍ۔ سُہ چھُ کمالِ محبت۔ سُے چھُ عشقہٕ کِس درجس منٛز گژھان پتہٕ اِنسان۔ خیر، بہٕ یِمہٕ بیٚیہِ واپس۔ یہِ چھُ، چوٗنٛکہِ اَتھ چھُ تعلق اصلی روحس سۭتۍ۔ روحس چھُ علاج قرآن، سُنت، دیٖن، تعلیٖماتِ خداوندی اور اللہ تعالیٰ سۭتۍ قلبی تعلق، جذبٲتی تعلق، روحٲنی تعلق، عشق کِس حدس تام تعلق، سُہ چھُ سورُے اَمیُک اکھ حصہٕ اکھ، سُہ ہٮ۪کو نہٕ أسۍ نٮ۪بر کٔڑِتھ۔ کیازِ ایٖمان چھُنہٕ صرف عقلی چیٖزٕے یوتن کینٛہہ، یہِ چھُ جذبات، احساس کِس حدس تام تہٕ اَمہِ کِس سینٹرس منٛز وسنس تام چھُنہٕ اَمیُک لطف لگان کینٛہہ اگر نہٕ وسہِ۔ اس لیے چھِ اِنسانس منٛز چھَنہٕ عقلٕے یٲژ کینٛہہ، اِنسانس منٛز چھِ جذبات تہِ، احساسات تہِ۔ سُہ تہِ گژھِ ایٖمانس منٛز شٲمِل آسُن۔ لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ مٲلِس تہٕ گوٚبرس سۭتۍ چھُنہٕ آسان صرف عقلی درجُک محبت کینٛہہ، مٲلِس تہٕ گوٚبرس سۭتۍ چھُ آسان جذبٲتی درجُک محبت، ٹھیٖک، اِموشنل درجُک محبت۔ توے فرمووُکھ، رسول سٕنٛز اطاعت صلی اللہ علیہ وسلم چھِ عقلی درجس تام کٲفی، اطاعت کِس درجس تام کٲفی، لیکن اصل محبت گژھیو تۄہہِ یہِ تتھ جذبات تہٕ اِموشن کہِ حد نٮ۪بر گژھُن کہِ تیوٗتاہ گژھیو نہٕ تۄہہِ دُنیاہس منٛز کُنے چیٖزس سۭتۍ آسُن، مٲلِس تہٕ گوٚبرس سۭتۍ تہِ نہٕ کِہیٖنۍ۔ خٲر، یہِ پننِس درجس منٛز، یہِ چھُ سورُے روحس سۭتۍ تعلق تھاوان۔ یہِ کرِ نہٕ اِنسان اِنٹرپریٹ یِتھ پٲٹھۍ کینٛہہ۔ لیکن یُس بدنُک مسلہٕ چھُ، بدن چھُ اِنویسٹِگیٹ گژھان، بدنس چھُ اوبزرویشن گژھان، بدنس پٮ۪ٹھ چھِ تجربات گژھان۔ توے چھُ بدنس مُختٔلِف سٹیجن، تہٕ یُس بدن مُختٔلِف سٹیجن پٮ۪ٹھ پروردگارن پٲدٕ کوٚر، یتھ مُتعلق ونہِ ساینس چھا نہٕ چھا، کِتھ پٲٹھۍ بنیو، کر بنیو، تہِ چھِ أسۍ پران کِتابن منٛز۔ تہٕ روحس سۭتۍ یِم متعلقات چھِ، روحٲنیت چھِ، تِم تہِ چھِ یہِ تجرباتن ہُنٛد اکھ چیٖز اکھ۔ خۄدایس سۭتۍ قربِ خداوندی چھُ محسوٗس کرنُک اکھ چیٖز اکھ۔ خٲر، چوٗنٛکہِ مٲدی وجوٗدس منٛز اوس یہِ نَے، تتھ دیُت اللہ تعالیٰ ہن موت آسنسٕے سۭتۍ تشبیٖہ۔ تُہۍ ٲسِو مٔمٕتۍ بے جان، روح اوس نہٕ تُہنٛدِس یتھ بدنہٕ کِس وجوٗدس منٛز کِہیٖنۍ۔ تمہِ پتہٕ سپُد اِنسان موجوٗد، موجوٗد سپُد اِنسان۔ خٲر، اللہ تعالیٰ ہن کٔرنو تُہۍ پٲدٕ، ییٚمہِ معبوٗدِ برحقن یہِ معاملہٕ تۄہہِ سۭتۍ کوٚر۔ تُہۍ کٔرنو، گۄڈٕ ٲسِو تُہۍ بے جان، پتہٕ کٔرنو زِندٕ، پتہٕ دیُتنو زُو، زُو دِتھ دِیو بیٚیہِ موت، پتہٕ گٔژھِو تُہۍ تس نِش جمع۔ اور پتہٕ کیٛاہ کوٚرُن؟ یُس تُہۍ پٲدٕ کٔرنو اور پتہٕ ماریو، اتھ درمیان کیٛاہ کوٚرُن؟ سُہ گوٚو سُے پروردگار ییٚمۍ پٲدٕ کوٚر تہِ سورُے یتھ زٔمیٖنس اندر موجوٗد چھُ تُہنٛدِ فٲیدٕ خٲطرٕ۔ دُنیاہَس منٛز یِنہٕ پتہٕ دُنیا منٛز نیرنَس تام یُس یہِ ظٲہری زندگی تۄہہِ چھو، یَتھ منٛز یہِ کینٛژھا تۄہہِ بکار چھُو، تہِ کوٚرُن تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہن تۄہہِ پٲدٕ۔ اللہ تعالیٰ سٕنٛدۍ محبت چھِ محسوٗس کرنٕچ چیٖز۔ عقل کرِ یِمن تذکرٕ، عقل کرِ یِمن چیٖزن ہُنٛد ذِکر، مگر ایٖمانس تہٕ محبتِ خداوندیس کتٮ۪تھ چھےٚ زیٖر لگان، ییٚلہِ أسۍ یہِ محسوٗس کران چھِ؟ تُہۍ وٕچھزیو، لۄکُٹ بچہِ، مول موج کۭتیاہ میٖٹھۍ چھِ أمِس بچس کران۔ یہِ بچہِ وٕچھِو تُہۍ، یُتھُے بچہِ زٮ۪وان چھُ، ناتوان تہٕ معصوٗم بچہِ، ییٚمِچ أمِس ضروٗرت چھَنہ، یکدم چھِ أمِس اللہ تعالیٰ تہِ عطا کران۔ موج، مول، أنٛدۍ پٔکۍ تُلن ترٛاون وٲلۍ، یہِ چھُنہٕ پنُن پٲکی ناپٲکی زانان کینٛہہ، یہِ چھُنہٕ پانس صاف کران کینٛہہ، یہِ چھُنہٕ پنُن غذا سمجھان کینٛہہ، یہِ چھُنہٕ پانس خٲطرٕ مُضِر تہٕ فٲیدٕ مند چیٖزن ہُنٛد احساس کران کینٛہہ۔ یہِ سورُے أمۍ سُنٛد کرُن ترٛووُن، أمۍ سُنٛد سونٛچُک تہِ، أمۍ سُنٛد مٲدی ضروٗرتہٕ، یِم سارے، سارے ترٛایَن باقین لُکن پٮ۪ٹھ پروردگارن۔ یہِ کوٚرُن أمۍ نِش فارغ۔ یوٚتام یہِ بوٚڑ بوٚڑ گوٚو، اَتھ دوران چھِ أمِس ییٖژ پَنٕنۍ موج تہٕ مول یاد پٮ۪وان، یہِ ہیٚکہِ نہٕ اَکھ گھنٹہٕ تہِ جُدا گٔژھِتھ۔ ییٚلہِ بوٚڑ گوٚو، پَتہٕ چھُ یہِ أکِس تِتھِس طفوٗلیتَس پٮ۪ٹھ آسان، أمِس چھَنہٕ موج پٔژھۍ لاجہِ تہِ دِوان پانَس ورٲے گژھنہٕ کینٛہہ۔ أمِس گژھِ موج سۭتی آسٕنۍ، ماجہِ ہٕنٛز کۄچھ سۭتۍ آسٕنۍ۔ ووت اکھ سٹیج برونٛٹھ کُن گوٚو، أمِس گٔے تِم ضروٗریات پٲدٕ زندگی ہٕنٛز، ییٚتہِ نہٕ وۄنۍ أمِس کۄچھ ماجہِ ہٕنٛز چھےٚ ضروٗرت کینٛہہ، مگر أمِس چھِ مٲلۍ سٕنٛز تربیت، مٲلۍ سُنٛد تکفل، أمۍ سٕنٛدٮ۪ن ضروٗریاتن ہُنٛد پوٗرٕ کرُن سۭتۍ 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 بکار۔ مول چھُ یہِ کران بے لوث اندازس منٛز، تٔمِس کٔمۍ ترٛوو یہِ خۄدایَن دِلس منٛز؟ یہِ پوٚک برونٛٹھ کُن، برونٛٹھ کُن، اکھ سٹیج ووت، أمِس چھِ بلوغیت یِوان اور أمِس چھِ أمۍ سٕنٛزن ضروٗریاتن ہُنٛد تکفل کوٚر خۄدایَن۔ أمِس ٲس اوٚتامَتھ بۄچھِ لگان، غذا اوس أتی۔ أمِس ٲس ہوہٕچ ضروٗرت، سُہ چھُ وفوٗری۔ أمِس ٲس ترٛیشہِ ہٕنٛز ضروٗرت، سُہ چھےٚ موٗجوٗد۔ أمِس ٲس محبتٕچ تہٕ اُلفتٕچ ضروٗرت، سُہ دِژٕن خۄدایَن مٲلِس تہٕ ماجہِ، پۄپھن تہٕ ماسن۔ وۄنۍ گٔے أمِس بیٛاکھ اکھ تبدیٖلی اکھ، یہِ گوٚو بالغ۔ أمِس لٔج بیٛاکھ اکھ بۄچھِ اکھ، بیٛاکھ اکھ ترٛیش اکھ۔ اللہ تعالیٰ ہن کوٚر نر تہٕ مادٕ سُنٛد وجوٗد گۄڈَے۔ امہِ انداز ییٚلہِ أسۍ سونٛچان چھِنا، یُس تہِ ضروٗرت أمِس بندٕ سٕنٛدِس وجوٗدس منٛز، مٲدی وجوٗدس منٛز پٲدٕ گژھان چھےٚ، ییٚلہِ یہِ أنٛدۍ پٔکۍ نظر ترٛاوان، سۄ چھےٚ أتی۔ یُس تہِ ضروٗرتھا بندس یتھ مٲدی وجوٗدس پٲدٕ گژھان چھےٚ، ضروٗرت گٔے پٲدٕ، وُنہِ چھےٚ یہِ پٲدٕ گژھنَے، امیُک پوٗرٕ گژھُن چھُ خۄدایَن پٲدٕ کوٚرمُت۔ بچہِ زاو، بۄچھِ لٔج۔ اوٚتامَتھ ٲس موج انہرِش۔ یہِ چھُ وُنہِ زٮ۪نَے، تٔمۍ سٕنٛدٮ۪ن تھنن منٛز چھِ تیٲری گٔمٕژ مہمان نوٲزی ہٕنٛز۔ أمۍ سُنٛد دۄد چھُ آمُت۔ یہِ چھُ وُنہِ دُنیاہَس منٛز یِنَے، أمِس چھِ تِتھ پٲٹھۍ انتظار یہِ موج کران، یہِ کر یی، سُہ چھُ خواب آسان وٕچھان، سۄ چھےٚ تیٲری کران، سۄ چھےٚ پَلو تھاوان أنۍ أنۍ، سۄ چھےٚ پَنٕنۍ کمرٕ تھاوان سجٲے سجٲے۔ یِمن نہٕ اولاد چھِ کینٛہہ، تِمن تہِ سوٗزِن اللہ تعالیٰ اولاد۔ یِم محروٗم چھِ پننِس پانس سمجھان، تِم مہ گٔژھِن محروٗم۔ تِم مٔنٛگِن صرف اولاد اللہ تعالیٰ سٕے۔ یَہَبُ لِمَن یَشَاءُ إِنَاثًا، یَس سُہ یَژھِ تَس چھُ دِوان سُہ کورِ۔ وَیَہَبُ لِمَن یَشَاءُ الذُّکُورَ، تٔمۍ سٕنٛز مرضی، کٲنٛسہِ دِوان لٔڑکَے یٲتٮ۪ن۔ أَوْ يُزَوِّجُهُمْ إِنَاثًا وَذُكْرَانًا، کٲنٛسہِ کورِ تہِ تہٕ لٔڑکہٕ تہِ۔ وَيَجْعَلُ مَن يَشَاءُ عَقِيمًا، کٲنٛسہِ نہٕ کِہیٖنۍ دِوان۔ أکِس دیُتُن گوٚبرٕ دیُتُے، بیٛاکھ ہا دَپان کورِ ہوزایِم، ترٛیٚیِم تھووُن چھوٚنُے تہٕ چھوٚتُے۔ پانہٕ چھُ عٲشَن کَس کیٛاہ دیُتُن۔ رضامندی چھِ بندگی۔ مایوٗس نہٕ گژھُن کینٛہہ، رٲضی روزُن، رٲضی روزُن۔ رضامندی چھِ بندگی۔ اور بیٛاکھ چیٖز کرو بہٕ ضمناً عرض، قرآنٕے ہیٚچھناوان سورُے۔ اگر کٲنٛسہِ لٔڑکَس کٲنٛسہِ کورِ سۭتۍ نکاح گوٚو، أمِس زاو نہٕ اولاد کِہیٖنۍ، ڈاکٹرو تہِ ووٚن أمِس چھُنہٕ اولاد کِہیٖنۍ، یِم کٕم اخلاق گٔے کہِ یہِ تُلہِ تہٕ دِیہِ أمِس طلاق، ژےٚ چھی نہٕ اولاد کِہیٖنۍ؟ واریاہو اِنسانو کوٚر نکاح، تٔمِس زاو نہٕ اولاد کینٛہہ۔ طبیٖبو کوٚر مایوٗس، أمِس چھُے نہٕ اولاد کینٛہہ، أمِس دیُتُن طلاق۔ بیٛاکھ نکاح کوٚرُن، بیٛاکھ کوٚرُن، تَس تہِ زاو نہٕ کِہیٖنۍ۔ ہُمۍ کوٚر بیٚکِس جایہِ، تَس زاو تَتہِ۔ یہِ قۄدرت چھِ خۄدایَس، یہِ چھَنہٕ کٲنٛسے۔ کانٛہہ انبیاء، اولیاء، شہداء، صدیقین، کانٛہہ دی نہٕ اولاد کٲنٛسہِ۔ منٛگہٕ منٛگہٕ کرِ، زارٕ پار کرِ اللہ تعالیٰ ہس، دِنہٕ وول چھُ اللہ تعالیٰ۔ یہِ چھُ دِوان سُے۔ اب اس کے بعد، اب یہ بالغ ہوا تو اس کی خواہش ایک اور پیدا ہو گئی۔ أمِس گٔے بٲژ سٕنٛز خٲہِش پٲدٕ۔ اللہ تعالیٰ ہن چھُ وجوٗد بخشمُت مادس تہٕ نرس۔ یہِ چھُنہ سمجھاونہٕ خٲطرٕ کٲفی کہِ رب العالمین کیٛاہ چھُ ونان؟ یہِ میون، پتہٕ چھُ پکان یہِ برونٛٹھ کُن، برونٛٹھ کُن، برونٛٹھ کُن، برونٛٹھ کُن۔ گٔے یِم اولاد بٔڑۍ، بنے پراپرٹی وغیرہ، گوٚو یہِ رِٹایر، بیوٗٹھ یہِ تنہا۔ بُڈٕ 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 گوٚو یہِ، أمِس چھُ بیٛاکھ اکھ وجوٗد پٲدٕ گژھان۔ روحٲنی طور چھُس گژھان پٲدٕ۔ بس مےٚ ترٛٲے سٲری، بہٕ تہِ ترٛووہا ساروِیو، اکھ معبوٗدِ برحق گوٚژھُم آسُن، یَس برونٛٹھ کنہِ بہٕ ڈٮ۪کہٕ جُکاوہا۔ تو اس کی روحانیت کے اندر سے آوازیں آتی ہیں۔ اگر بچپنس منٛز یِیَنس تہٕ تیٚلہِ چھُ کمال، اگر جوٲنی منٛز یِیَس تہٕ در جوانی توبہٕ کردن شیوۂ پیغمبری است، سُہ چھُ تیٚلہِ کمال۔ لیکن اتھ بُجرس منٛز تہِ ییٚلہِ أمِس پتہٕ باسان چھُ کہِ نہ، ییٚتہِ بہٕ سکوٗن ژھانٛڈان اوسُس تتہِ چھُنہٕ، أمۍ سُنٛد روح چھُ تڑپان پننِس تتھ اوریجنس کُن، یہِ چھُ ژھانٛڈان خۄدایس اورٕ یِوان۔ اَمیُک مطلب گوٚو، فطرت تہِ چھِ یہِ وَنان کہِ اگر فطرتس منٛز خۄدا ژھانٛڈنُک تقاضہٕ پٲدٕ گوٚو، لٲزمن چھُ سُہ خۄدا موٗجوٗد۔ ترٛیشہِ ہٕنٛز طلب گٔے، ترٛیش چھِ موٗجوٗد۔ غذہٕچ طلب گٔے أنٛدرٕ بۄچھِ پٲدٕ، غذا چھُ موٗجوٗد، دۄد ماجہِ ہُنٛد، کھٮ۪ن چٮ۪نٕکۍ غذا زٔمیٖنَس منٛز۔ آبٕچ طلب گٔے، روٗد پیوٚو۔ ہوہٕچ ضروٗرت چھِ، ہوا موٗجوٗد۔ ٹھیٖک؟ پتہٕ پیٚیہِ بٲژ سٕنٛز ضروٗرت، طلب گٔے پٲدٕ، مادٕ نر خۄدایَن بنوومُت۔ پتہٕ پیٚیہِ أکِس معبوٗدِ برحق سٕنٛز طلب أنٛدرِمٮ۪ن دادٮ۪ن، یُس مےٚ بوزِ ہے، یَس بہٕ وَنہٕ ہا۔ قل اعوذ برب الناس، رب بچپن، ملک الناس، ملک بادشاہ جوٲنی، الہ الناس معبود بُجر۔ کرو تتٮ۪تھ ذکر۔ تو اب یہ جو ہوا، یُس یہِ طلب أنٛدرٕ چھَنا، مےٚ گوٚژھ کانٛہہ سا آسُن یُس مےٚ بوزِ ہے تہٕ یَس بہٕ وَنہٕ ہا، یہ اس کے وجود کا ثبوت ہے جو فطرت پیدا کرتی ہے، فطرت بتاتی ہے کہ وہ ہے۔ ٹھیٖک؟ أتھۍ چھُ اللہ تعالیٰ وَنان، ژٕ کِتھ پٲٹھۍ کَرَکھ اِنکار؟ کیف تکفرون باللہ وکنتم امواتا فاحیاکم ثم یمیتکم ثم یحییکم ثم الیہ ترجعون۔ تہ کر غور یِمن پننٮ۪ن وجوٗد کٮ۪ن یِمن مُختٔلِف دورن تہٕ یِمن وجوٗد چٮ۪ن مُختٔلِف ضروٗرتن۔ تٔتھۍ چھِ وَنان اللہ تعالیٰ، سورُے بنوو مےٚ چانہِ خٲطرٕ، یہِ یَتھ زٔمیٖنَس تہٕ آسمانَس منٛز چھُ۔ ان الدنیا خلقت لکم و انکم خلقتم للآخرہ، یا الدنیا خلقت لکم و انکم خلقتم للآخرہ۔ سورُے دُنیا آو بناونہٕ تُہنٛدِ خٲطرٕ، ژٕ آکھ پانہٕ بناونہٕ ٲخرت خٲطرٕ۔ یہِ گژھِ نا نتہٕ اُلٹے۔ دُنیا چھُ سورُے اِنسانَس خٲطرٕ، آب اِنسانَس خٲطرٕ، روٗد پٮ۪وان اِنسانَس خٲطرٕ، فصل کھسان اِنسانَس خٲطرٕ، زٔمیٖن گردش کران دۄہ راتھ ادلان تہٕ بدلان حضرت آدمَس خٲطرٕ، بشرَس خٲطرٕ، آفتاب کھوٚت اِنسانَس خٲطرٕ، آفتاب لوسان اِنسانَس خٲطرٕ، موسم بدلان اِنسانَس خٲطرٕ۔ ژٕ چھُکھ نہٕ اَتھ خٲطرٕ۔ آفتاب چھُے ژےٚ گردش کران، ژٕ مہٕ نم آفتابس۔ زوٗن کھٔژ چانہِ خٲطرٕ، چانٮ۪ن مٮ۪وَن منٛز مِٹھاس پٲدٕ کرنہٕ خٲطرٕ۔ ژٕ چھُکھ نہٕ زوٗنہِ خٲطرٕ۔ ییٚمۍ خۄدایَن یہِ سٲرٕے کاینات چانہِ خٲطرٕ بنٲو، ژٕ چھُکھ تٔسۍ خٲطرٕ۔ سُہ یی بیٚکِس آیتَس منٛز۔ ژٕ چھُکھ تٔسۍ خٲطرٕ۔ ثم استوى الى السماء فسواهن سبع سماوات۔ بس کوٚر توجہ تہٕ ارادٕ پروردگارن آسمانس کُن، ستھ آسمان بنٲوۍ۔ امِچ تفصیٖل کرٕ بہٕ ستن آسمانن ہٕنٛز، تٔمۍ سُنٛد اوکُن توجہ کرُن برونٛٹھ کُن ذِکر انشاءاللہ۔ وهو بكل شيء عليم، تٔمِس چھُ ہر چیٖزس پٮ۪ٹھ علم۔ اتھ چھِ بیٚیہِ تہِ کینٛہہ تاویلات، بیٚیہِ تہِ تفاسیر، تِم کرٕ بہٕ بٕتھِ عرض، مگر ییٚتٮ۪تھ کرٕ بہٕ فی الحال بیٛاکھ چیٖز۔ سُہ گوٚو یہِ کہِ یُس سورہ شریٖف، یُس اَسہِ یہِ رکوع یۄس اَسہِ پوٚر، یہِ رکوع گوٚو ختم ییٚتٮ۪تھ۔ یہِ رکوع گوٚو شروع، یا ایھا الناس اعبدوا ربکم، اے دُنیہکیو لوٗکو، عبادت کٔرِو پننِس پروردگار سٕنٛز۔ ذِکر سپُد توحیٖدُک، دلیٖل آیہِ دِنہٕ ربوبیت، یُس مےٚ درسس منٛز عرض کوٚر۔ اور ختم تہِ چھُ اللہ تعالیٰ کران توحیٖد اور ربوبیت۔ گویا امہِ پوٗرٕ رکوعُک مرکزی مضموٗن یُس چھُ، سُہ چھُ وجوٗدِ باری تعالیٰ ہس پٮ۪ٹھ ایٖمان، توحیٖد۔ اور اللہ تعالیٰ چھُ اِنسٲنی عقلن دِوان ذِکر کہِ سُہ خۄدا سمجھنہٕ خٲطرٕ کٔرِو کایناتس پٮ۪ٹھ غور، سورُے چھُ تُہنٛدِ خٲطرٕ آمُت بناونہٕ۔ فلا تجعلوا للہ اندادا، سُہ خۄدا ترٛٲیِتھ مہٕ کٔرِو تُہۍ باقین ہٕنٛز عبادت کینٛہہ۔ تُہۍ مہٕ مٔنٛگِو باقین کینٛہہ، تُہۍ مہٕ پوٗجِو باقٕے کینٛہہ۔ تُہٕنٛز حاجت روٲیی کرن وول چھُ سُے، تٔمۍ چھُ ہر چیٖز موٗجوٗد کوٚرمُت تُہنٛدِ خٲطرٕ، ہر چیٖز تُہنٛدِ خٲطرٕ بنوومُت۔ سُہ پوٗرٕ کرن وول، تَمیُک تکفل کرن وول چھُ سُے۔ تٔمسٕے کُن کٔرِو رجوع۔ اور رجوع کرنُک کیٛاہ ذٔریعہٕ چھُ؟ عبادت۔ اور عبادتُک ضٲبطہٕ کیٛاہ چھُ؟ شریعت رسول اکرم صلی اللہ علیہ وسلم۔ اللہ پاک کٔرِن اَسہِ توفیق عطا۔ یِمن دۄن آیے کریمن ہٕنٛز مزید تشریح کرٕ بہٕ ییٚمہِ پتہٕ کِس بیٚکِس درسس منٛز انشاءاللہ۔ وصلی اللہ وسلم وبارک علی نبینا محمد وعلی آلہ واصحابہ اجمعین۔